کیٛاہ چھُو تُہۍ یَژھان؟ بس سٲنۍ گُزٲرِش چھِ یِہوٚے، أسۍ چھِ اپیٖل کران گورنر صٲبَس، اَسہِ نِیِن یہِ لاش واپس۔ اَسہِ گوٚژھ یہِ پَنُن گرٕ واتُن، یہِ پَنُن خان مول۔ أمِس گٔے 3 ؤری آز گرٕ یِنسٕے۔ بس سٲنۍ گُزٲرِش چھِ یِہوٚے، اَسہِ گوٚژھ یہِ گرٕ واتُن۔ بہٕ چھَس أمِس ماس، یہِ گژھِ واتُن گرٕ اَسہِ، اَسہِ یی تسلی، یہِ چھِ مہرازٕ۔ أمِس اوس عیٖد کٔرِتھ اَسہِ خانٛدار نِکاح ٲسۍ پٔرمٕتۍ اَسہِ۔ أسۍ چھِ وۄنۍ اپیٖل کران گورمٮ۪نٛٹَس، اَسہِ کٔرِو کینٛژھا، اَسہِ گورنر صٲبَس، یہِ گوٚژھ پَنُن گرٕ واتُن اَسہِ۔ کیٛازِ أسۍ چھِ پریشان، اَسہِ یی نہٕ توٚتام تسلی، یوٚتام أمِس یہِ ڈیڈ باڈی گرٕ واتہِ۔ یہِ کٔرۍتو مہربٲنی، مہربٲنی کٔرِتھ سون درخواست کٔرۍتو، سون مُشکِل کٔرۍتو حل، یہِ گوٚژھ گرٕ واتُن اَسہِ۔ ییٚمِس گٔے 2 ؤری، 3 ؤری گرٕ یِنسٕے، أمِس اوس عیٖد کٔرِتھ خانٛدر، أسۍ چھِ گُزٲرِش کران، مہربٲنی کٔرِتھ یہِ وٲتِن سا پَنُن گرٕ۔ السلام علیکم۔ یہِ حظ چھُ یوٗنُس احمد میٖر صٲب۔ یہِ چھُ بٲیگامُک بٔسکِندر۔ أمِس گٔے تقریٖباً 7 ؤری تور۔ منٛزٕ آو تہِ یور، 1-2 ؤری گوٚژھ حظ کنٹِنیوٗ نٮ۪برٕے، سعودی عربیہ۔ یہِ اوس کران مٔزوٗرۍ مشقت تورے۔ تہٕ آز سحرَس بوٗز اِنفارمیشَن کہِ أمِس گٔے ایٚکسِڈٮ۪نٛٹَل ڈیتھ۔ تہٕ أمۍ سٕنٛدۍ لواحقیٖن چھِ، یِمَن چھُ یہِ عزیٖز۔ تہٕ سٲری چھِ یَژھان کہِ أمۍ سٕنٛز ڈیڈ باڈی گژھِ یِنۍ واپَس۔ أسۍ چھِ مودبانہٕ گُزٲرِش کران میٖڈیا کہِ ذٔریعہٕ سرکارَس، گورنر انتظامیہَس، پریزیڈنٹ ایڈمنسٹریشنَس کہِ یۄس زَن أمۍ سٕنٛز ڈیڈ باڈی چھےٚ، یہِ سوٗزِو اَسہِ جلد از جلد، کٔرِو یہِ روانہٕ پنٛنِس۔